حٲجی مُبارک احمد ڈار چھِ نصراللہ پورِ بڈگامہِ روزان۔ یِہُنٛد تعلُق چھُ زٔمیٖندار گرس سۭتۍ تہٕ یِم چھِ از تہِ وارِ ڈوٗرِس منٛز کٲم کران تہٕ پانس نِش یِنہٕ والٮ۪ن سۭتۍ مُختٔلِف موضوٗعن نسبت کتھا باتھا کران۔ مُبارک ڈار چھِ تخلص تہِ مُبارک کران۔ یِمن چھُنہٕ خاندان منٛز کانٛہہ شٲعر اوسمُت۔ وۄنۍ گوٚو، یِہنٛدِ گریُک ماحول چھُ ہمیشہٕ فقیٖر گو روٗدمُت۔ یِم روٗدۍ لۄکچار پٮ۪ٹھے اکھ اضطرٲبی کیفیت محسوٗس کران۔ یہِ اضطراب اوس دُنیہٕچ اصلیت زاننُک تہٕ انسان سٕنٛدِ مرنہٕ پتہٕ کہِ عالمُک تصور۔ اوے روٗدۍ مُبارک صٲب اکہِ پتہٕ أکِس بُزرگس تہٕ کٲملس دامان رٹان۔ تہٕ اتھ دوران روٗد یِہُنٛد سفر حُبہٕ سان جٲری۔ اَمی چیٖزن وُزنٲوۍ یِہِنٛدۍ خۄفتہٕ ساز تہٕ یِہِنٛدِ دہانہٕ درٛاے پھۄلوٕنۍ نغمہٕ۔ تہٕ از چھِ یِہٕنٛزٕ ژور شعرٕ سۄمبرن مارکس منٛز۔ جناب، أسۍ چھِ نصراللہ پور بڈگامہِ بسان، یتھ نصراللہ پوٗر چھُ عام طور، یہِ چھُ مشہوٗر گام بڈگٲمِس منٛز۔ تہٕ امہِ پتہٕ جناب چھِ أسۍ زٔمیٖندٲری پیشہٕ اَسہِ جدی اجدادی۔ تہٕ پتہٕ چھِ مےٚ لۄکچارس منٛز موج گُزریمٕژ، مےٚ چھُنہٕ پَیا کینٛہہ، میٲنِس مٲلِس آو سٮ۪ٹھاہ سفر تہٕ مےٚ چھُنہٕ تٔمۍ سُنٛد پَیا کینٛہہ۔ تہٕ پتہٕ لوٚگُس بہٕ اَمے بہانہٕ، ترٛووُس بہٕ أمۍ سکوٗلس منٛز، مےٚ اوس بوٚڑ بوے پران تٔتھۍ سکوٗلس منٛز۔ تہٕ مگر یِمن چھُنہٕ ابتدٲیی بچہٕ اوسمُت کینٛہہ بوزنہٕ کِنۍ، پتہٕ چھِ یِم پیٖرن فقیٖرن ٲسمٕتۍ گژھان۔ تہٕ مےٚ چھُ پنُن حساب یِوان کہِ تِمے اثرات روٗدۍ مےٚ منٛز۔ پتہٕ اوسُس بہٕ پران تہٕ امہِ پتہٕ روٗد میون ابتدٲیی وۄتھُن بِہُن چکر ریش بب عبدالرشیٖد فقیٖر پۄتٕلۍ باغ، یِم زن ٲسۍ تھدِ پایِکۍ فنا فی اللہس منٛز۔ تہٕ تقریباً 16 ؤری روٗدُس بہٕ یِمن نِش وۄتھان بیٚہوان۔ امہِ پتہٕ اوسُس بہٕ اتہِ بِہِتھ، اکہِ دۄہ پیوٚو مےٚ خیالا دِلس منٛز، أتھۍ بچپنسٕے منٛز۔ بہٕ دَپان، نۄم فقیٖر چھِ ییٚمہِ حساب آسان، یِمن چھِ گٮ۪وان، تہٕ اگر اَسہِ تہِ کرِ ہے یہِ فقیٖر نظرِ کرما تہٕ اللہ تعالیٰ واتنایہِ ہے اَسہِ تہِ کُنہِ منزلس پٮ۪ٹھ۔ تہٕ أتھۍ منٛز حظ کٔر مےٚ أمۍ کیٛاہ تام نظرا، تہٕ مےٚ روٗد نہٕ حال ہوشا کینٛہہ، تہٕ تہِ چھُ سِر تَتہِ اور پتہٕ کیٛاہ سپُد۔ اَمہِ پتہٕ لوٚگُس بہٕ پتہٕ ژھارنہِ، پرنہِ۔ درٛاس بہٕ پتہٕ ژھارنہِ باہوش فقیٖر، مگر اوٚتَتھ روٗدُس یِوان گژھان۔ تہٕ پتہٕ ووتُس بہٕ محی الدیٖن صٲب زرگر، تِم ٲسۍ یتھ آز صٲبنِس ایریاہس منٛز نروارِ، تٔمِس نِش کینٛہہ ٹایمہ۔ امہِ پتہٕ امہٕ صٲبہِ ژارِ شریٖف، تِم ٲسۍ فتح کدل روزان، تہٕ اصلی ٲسۍ تِم آسان ژارِ شریٖف۔ تِم تہِ درٛاے پتہٕ امہِ پتہٕ رسول بٹہِ پانڈو پورہ، تہٕ أمِس سۭتۍ اوس اَتے ریش ببنے مُلاقات گوٚمُت، تہٕ اَمہِ پتہٕ روٗد مےٚ واریاہن سۭتۍ مُلاقات، وۄتھُن بِہُن، تہٕ لاسٹَس پٮ۪ٹھ ووتُس بہٕ قٲدرِ بب، جناب قٲدرِ بب رحمتہ اللہ علیہ شُلۍ پورِ، شُلۍ پورِ بڈگامہِ۔ تہٕ أمی کٔر مےٚ پتہٕ وَندٕ باوَتھ لاسٹَس تانٮ۪تھ، تہٕ یوٚتام تِم پتہٕ ییٚمہِ دُنیا بظٲہِر درٛاے، تہٕ بیٚیہِ روٗدُس بہٕ ہُتُتھ وۄتھان بیٚہوان، تہٕ بیٚیہِ سَپُد واریاہَن فقیٖرَن سۭتۍ مُلاقات آز تامَتھ۔ مےٚ پرٛژھاو اَکہِ دۄہ پنٛنِس فقیٖرِ خۄدایَس، مےٚ دوٚپ، "اَسہِ کُس حظ سِلسِلہ چھُ؟" دوٚپُن، "اَسہِ چھُ پرٛٮ۪تھ سِلسِلَس سۭتۍ وابستہٕ، اَسہِ چھُنہٕ ژھٮ۪نہٕ کانٛہہ۔" یہِ زَن تحقیٖق تہِ چھُ گوٚمُت تہٕ تہِ چھُ سِرٕے تَتہِ اور، تہٕ اَسہِ تہِ آو پَتہٕ ہاونہٕ تہِ۔ پرہیز روٗد اَسہِ کٲفی۔ 9 ؤرِیَن چھُنہٕ اَسہِ ژۄکٮ۪ر، ماز، گاڈ، کانٛہہ چیٖز کھیوٚمُت۔ تہٕ 9 وٕہٕرۍ سَپُد اَسہِ پَتہٕ یَلہٕ۔ وُنہِ تہِ چھُنہٕ مےٚ عادت، اگر مےٚ ماز برٛونٛہہ کَنہِ تہِ آسہِ تہٕ مےٚ چھُنہٕ اوکُن تَڑَکھ کِہیٖنۍ۔ تقریٖباً 9 ؤری پیٚٹھۍ پیٚٹھی، یِمَن ؤرِیَن چھُنہٕ اَسہِ وُچھمُت یِم چیٖز کینٛہہ۔ تہٕ بیٚیہِ چھُ اَتھ غذہٕے پَتہٕ کَم گژھان، ییٚلہِ أچھکَس اَندَر کینٛہہ زٕژا چھےٚ پٮ۪وان تہٕ پَتہٕ چھُ یہِ کھٮ۪ن اَمیُک یِہوٚے آسان۔ لیوٚکھمُت تہِ چھُ واریاہ، لیکھان تہِ چھِ تہٕ چھاپَس تہِ اوٚن اَتھ منٛز واریاہ۔ تہٕ أچھکہٕ دَگہِ حِصَس منٛز اوٚن اَسہِ ژور حِصہٕ، گۄڈٕنیُک اَکھ اَول حِصہٕ، دوٚیِم حِصہٕ، ترٛیٚیِم تہٕ ژوٗرِم۔ تہٕ کینٛژھا چھُ یہِ ریڈیو کشمیٖر پٮ۪ٹھ تہِ یِوان گٮ۪ونہٕ، تہٕ اَمِچ کِتاب چھِ کِتاب گَرَن منٛز تہِ، بیٚیہِ چھِ واریاہَن لایبرٔری، سرکار گورمٮ۪نٛٹ لایبرٔرِیَن منٛز۔ تہٕ بیٚیہِ تہِ چھُ واریاہ أسۍ وٕنکٮ۪س شب وب کَران، تہٕ اَتھ منٛز چھِ أسۍ پَران تہِ، بوزان تہِ، بیٚیہِ چھُ برونٛٹھ کُن، برونٛٹھ کُن وُنہِ پَکان۔ گدٲیی عشقہٕ نِشے تھٔز امیٖری، ندامت پانہٕ میانیو در فقیٖری۔ یہِ آو مےٚ سٹارٹس امیُک انداز۔ بیٚیہِ چھُ امہِ پتہٕ أسۍ درٛامٕتۍ، چھُ مےٚ لیوٚکھمُت، کار عشقُن مٹہِ ہا چھی طٲلبس، بار عشقُن ژالُن چھی عاشقس، نار عشقٕنۍ سوٗر سپدان چھی کوہس، بار عشقُن ژالُن چھی عاشقس۔ امہِ پتہٕ چھُ بیٚیہِ تہِ واریاہ واریاہ۔ نوٗرٕ نِش ازلے نوٗر آو تابان، سُے نوٗر عالمن منٛز چھی عیان۔ ووٚن دیو عاشقو، نوٚن وُچھ بازان، سُے نوٗر عالمن۔